لالسے ہووُر سال، چھُس نے خیال ویسے۔ نٔے پرُس رنہِ ہٮ۪س تِم لیدر بال، چھُس نے خیال ویسے۔ یُہُس آسہِ مۄنٛگ بیٚیہِ رازما دال، چھُس نے خیال ویسے۔ ہتاے، ہتاے نے ؤژھ ترٛٹھ، صُبحن پٮ۪ٹھے مےٚ دروازس وٕچھ وٕچھ گردن تھٔچ۔ یِمن چھے کانٛہہ پٕلانا، یِم یِنَے اَسہِ عیٖد سال پرٛژھنہِ کِنہٕ کِہیٖنۍ نہٕ؟ تو بوجان اوس کران فون، دپان اوس بہٕ یِمہٕ اوٗرۍ۔ اچھا ٹھیٖک، بناو چایہِ کپا تیٖتِس کالس میانہِ خٲطرٕ۔ اما کُس تام چھُ بوٗتھ کران۔ اژٕ، اژٕ، آوکھو؟ اے عبدالرشید، نہ حظ تِم رۄپیَس 3200 دیٖزِ ہا۔ دوٚپ مےٚ سُہ چھُیی نہٕ ییٚتہِ۔ آے ترٛٹھ چھےٚ یَتھ ہِڑٕ گٔلِس۔ کینٛہہ نہ حظ چھُنہٕ، واتنی حظ توٗرۍ، پٔتِم زٕ کھیٚیا۔ نیر حظ وۄنۍ، اَسہِ حظ چھُ پوٚژھ ہورٕ پکان۔ اَدٕ حظ تُل تُل۔ آ، وۄنۍ چھُ یہِ سُہ درپوٚت روزُن۔ تُلِو۔ جی جو۔ آ، لگے، آے لگے۔ السلام علیکم۔ وعلیکم۔ ورحمۃ اللہ۔ دیدی چھو ٹھیٖک؟ آ، لگے ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ شُکر تہٕ ثنا تس خۄدایس کُن۔ ژیر کیٛاہ حظ چھُ لوگمُت؟ بہٕ اوترٕ پٮ۪ٹھ اوسُس پرٛاران۔ ژیر گوٚو اَوٕ موٗجوٗب، تیٲری ٲس چلان، سَن سامان ٲسۍ کران تِم۔ تُہُنٛد رَنُن چھِ۔ کیٛاہ گوٚو وۄنۍ؟ یَتھ ہے مٲنۍ گِرٛکھ أنۍ أتۍ سِنِس، یہِ کیٛازِ کَرِ اَتھَس تھپھ؟ دوٚپمَے، لالَن دوٚپ، دوٚپُن، تٔمِس ؤنۍ زِ، بِلکُل۔ دٔپۍزٮ۪س، دیٖدی سوزٕنۍ تور۔ بِلکُل۔ عیٖد۔ وعلیکُم السلام۔ دیٖدی ٹھیٖک چھا؟ گٔے لَگیے؟ اَصٕل پٲٹھۍ۔ شُکُر ہے، اورٕ چھُوَے گَرٕ خٲرٕے؟ وَن ژٕ، وَن ژٕ، ژےٚ اوسُکھ کیٛاہ تام وَنان؟ دوٚپمَے، دیٖدی، دوٚپ لالَن، دوٚپُن، دٔپۍزٮ۪س دیٖدی سوزٕنۍ توٗرۍ۔ توٗرۍ۔ آ۔ بیٚیہِ سال چھُو نا؟ اَوا، سالٕے چھُ۔ تَوَے مۄکھَن۔ لَگیو وۄنۍ تہِ یِمو نو۔ تیٲری سۄ تہِ چھےٚ کٔرمٕژ اَصٕل۔ أسۍ یِمو نو، نو، کیٛازِ یِمو نہٕ؟ أسۍ ناو دیٖدی چھُ یُن، ژےٚ نہٕ کینٛہہ۔ أمِس کیٛازِ؟ ژےٚ کیٛاہ گوٚوُے؟ آے، أمۍ پٔتمہِ لَٹہِ تیٚلہِ ہُمِس زامتٕرِس بوٗٹھ نیوٗ ژوٗرِ۔ ہتو لَگیو وۄنۍ تہِ، سُہ نا نیوٗ مےٚ ژوٗرِ۔ تیٚلہِ؟ سُہ نِیاو مےٚ، مےٚ وٕچھ تَتھ رَب لٲرِتھ۔ مےٚ دوٚپ، یہِ چھُ بِچار ہاے فایی میٛانہِ کھۄتہٕ۔ اچھا۔ مےٚ نِیاو سُہ پَتہٕ، مےٚ دوٚپ، پٲلشہِ پھَشانَس کَرنٲیِتھ۔ گوٚو گٲنٛٹہٕ بہٕ آس اورٕ تہٕ سُہ اوس ژوٚلمُت۔ نہ، ژٕے ترٛیٚیہِ دۄہہِ، ہا؟ ترٛیٚیہِ دۄہہِ پھَسیٚکھ نا سُے تَتہِ بوٗٹھ آو مےٚ تیٖتِس کالَس اَتھِ یہِ پٲلشہِ وول، لَگیو ترٛٮ۪ن دۄہَن پیوٚو مےٚ ژھانٛڈُن، تَتٮ۪ن مےٚ پَتہٕ بانہالہِ گَلہِ پٮ۪ٹھ پٲلِش۔ اَسہِ تہِ آو نہٕ پامو دادِ پَتہٕ اَتھِ، اَسہِ پیوٚو 10,000 نوٚو بوٗٹھ دیُن تٔمِس۔ تہٕ پَتہٕ کَریٛاو مےٚ لالَس زور اورٕ یورٕ، مےٚ دوٚپٮ۪س، أمِس چھُ غفلتَن منٛز بوٗٹھ اَدلہِ بدل گوٚمُت۔ اَدلہِ بدل گوٚو، ییٚلہِ یورٕ تہِ اِنسان ژاو چَپٕنۍ لٲگِتھ، نٔو ٲس مےٚ چَپٕنۍ۔ پَتہٕ کَتہِ یی مےٚ اورٕ بوزنہٕ سُہ بوٗٹھ؟ نٔو کَتہِ، تۄہہِ لنٛجہِ پیش کِلۍ ٲسۍ ترٛٲیِتھ۔ نٔو نہٕ کینٛہہ۔ پَتہٕ ووٚنُس مےٚ، یہِ یی، ٹھیٖک چھا؟ دوٚپُن، اَکھ چیٖز چھُ، اگر یہِ یِیہِ، نۄشہِ تہِ چھُتھ ژےٚ سۄن نیوٗمُت ژوٗرِ، کٔڑۍ زٕ۔ کوٚرنو بوٚڑ دۄد، اگر یُتھ زامتٕرِس آسان چھُ عزت، بہٕ نا اوس نہٕ زامتُر بنیومُت، بہٕ اوسُس مۄنٛڈُے ٹھیٖک۔ اَتھ حظ چھے نا دٔتٕر، ژےٚ چھُے اَتھ حظ زوٚد۔ لیول کوٚتُک گٔے؟ لیول ہو، بہٕ ہاو کرناوے پتہٕ ساسہِ أمِس چھانس۔ دوٚپمے، گوٚبریا، ژوٗر چکار زانَے نہٕ بہٕ، مےٚ اوٚن تتہِ سامان، کٔڑۍ زٕ أنۍ مےٚ، تتٮ۪ن اوس ضروٗرت، تٔمِس اوس سۄن واریاہ۔ البتہ مےٚ ٲس نہٕ توٚتام پَے کینٛہہ، یہِ چھُ سۄن، مےٚ ٲس پتہ یہِ چھُ ظٲہرا سُہ پلاسٹک۔ سُہ ہا اوس سۄن، سۄن۔ مےٚ ما ٲس پَے۔ لیول۔ مےٚ ما ٲس۔ لیول، ژےٚ کۄس لیول ٲسٕے؟ اِیر فونَے کَنَن منٛز تھاوان۔ نا، لَگیو نہٕ۔ اَسہِ کیٛاہ لیولہِ؟ ژٕ وٕچھ بے عقل کَتھ کیٛاہ چھِ۔ اَتھ لیولہِ کیٛاہ اوس مےٚ کَرُن؟ وٕچھ، یِم چھِ کھالان یِمَے ژوٗرٕ یِم۔ نہ، بہٕ نَے لاگنٕے چھُس نہٕ، مےٚ نَے کَنٕے کَران کٲم۔ ژٕ کَرِ کٲم، ژٕ ییٖزِ۔ نہ بھائی۔ ژٕ کوٚت لَگیو فایرو چَلن، اَدٕ یِم نو بہٕ۔ ہتہٕ بیٚیہِ تُل یہِ تہِ أنۍ زٮ۪ن، پرواے چھُنہٕ کینٛہہ، أمِس کیُتھ تھاوو خاص پٔرسنل روٗم اکھ۔ چھا ٹھیٖک؟ اے لگیو۔ تہِ کیٛاہ چھُ؟ ژٕ ما چھُکھ بے عقل، کرا بہٕ ژوٗر؟ نہ تھاو پتھر۔ چایہِ دام تہِ چَنہٕ۔ رَٹ لگیو۔ کرا بہٕ ژوٗر؟ چانہِ دادِ چھیو پَے لالن کۭژاہ پامہٕ رَچ۔ یہِ کیٛاہ چھُ؟ یہِ کیٛاہ؟ یَو، یہِ گوٚو لانہِ ہیر پانی۔ اچھا، وۄنۍ ژٕ یَو ترٛٹھ، کیٛاہ گوٚو؟ لانہِ ہیر پانی چھُنہ آسان، بِہٲرۍ کٕنان لانہِ ہیر پانی۔ لالہِ ہیر کیٛاہ گوٚو؟ لانہِ ہیر پانی، یَو آب نیران أنٛدرٕ۔ اَدٕ وۄنۍ ژٕ یَو ترٛٹھ ناریل پانی۔ اَے کٔر مےٚ خٲر۔ سُے یَو۔ اَے ٹُچا۔ بوٗزتھا؟ اَے ٹُچا۔ دیدی، پگاہ شامن چھُ یُن ضروٗری۔ اکھ کتھ ونے، ییٚلہِ تہِ بہٕ ژےٚ سمکھیوسے، تیٚلہِ چھُس بہٕ لۄتان۔ آ، لۄتکھ نا، لۄتکھ نا۔ وۄنۍ کوٚرتھا مےٚ تہِ سال؟ وۄنۍ کوٚر۔ ژٕ تہِ ہا یِکھ۔ وۄنۍ چھُکھ ژٕ، کیٛاہ چھِ اَتھ وَنان، وۄنۍ پرٛژھُتھ ژےٚ مےٚ رَٹھ یہِ واپس۔ مےٚ وٕچھ تہٕ حال برونٛٹھ کَنَے۔ ژےٚ کیٛاہ باسیو، بہٕ لوتیوس زَرِ لوتی گام۔ یَپَس دَپان مےٚ روو لیول۔ مےٚ ہاے تھایہِ اَسہِ یُکُن، مےٚ دوٚپ اَتٮ۪ن ما پیٚیَس اَتھ آب واب۔ بہٕ ہسا گردٕے منٛز کُس آب پیٚیہِ لیولہِ۔ وۄتھ لَگیو، وۄتھ۔ نیر رۄبَس حوالہٕ۔ تُلِو بِہِو خۄدایَس۔ ناے۔ یہِ کیٛاہ اوٚن أمۍ لالہِ ہر پانہِ؟ یا پھٹی وٕنۍ۔ تہٕ یہِ پھۄکھ، بس توٗرۍ چھا؟ وۄتھ تارِ سامان اَپور۔ تُلۍ، تُلۍ، تار سا اَپور، بہٕ ہا بیٚہمہٕ ییٚتٮ۪ن حالا یِمَن نِش۔ بسم اللہ، مگر خٲطِر وٕچھ۔ ییٚتٮ۪ن مہ بیٚہہ، ژوٗرا۔ بیٚہہ اُکُن پَہَن، بیٚہہ اُکُن۔ ییٚتٮ۪ن۔ ہتو موزٕ ترٛاو یَلہٕ، لعنت پیٚیہِ، ژےٚ چھے نہٕ تھپھ تہِ بنان کرٕنۍ۔ لگیو رٹو۔ موزٕ کھور دِ واپس، یَتھ کیٛاہ کرِ؟ نہ، مےٚ کتہِ نِیاوٕے؟ آے لگیو۔ گۄڈٕ آسی لال پکان، وۄتھ اُکُن۔ تُل نو بچہِ۔ لال، وَلو لال، پٔژھۍ آیہِ۔ ترٛٹھ ؤژھیو، نہ، یہِ گوٚو یہِ۔ السلام علیکم۔ وعلیکم السلام۔ لال، ٹھیٖک ہو؟ اوا، اصل پٲٹھۍ۔ رٹ لال۔ لال تہِ چھُے روٗشِتھ وٕنہِ دِوان تہِ چھُے۔ رٹ لال۔ تُل لال۔ ٹھِلہٕ کھۄر بنووُتھ لالس۔ لالو، اتھ ہاے کر ژٕ پانے حساب، نو مےٚ چھُنہ یورٕ چندس تھاوُن خیال۔ اچھا۔ یہِ چھُنا پرسُک بوٗٹھ یتھ پٮ۪ٹھ ژےٚ گامہٕ کٮ۪ن ہونٮ۪ن چوب دِتِتھ؟ یہِ چھُو سُے بوٗٹھ۔ چھُنو سُے أکے؟ تۄہہِ پرٛزنووو کتھ یادگار خاندانس منٛز کوٚر مےٚ گامہٕ کٮ۪ن ہونٮ۪ن لوے، مےٚ دوٚپ بوٗٹہٕ کھۄر نیوٗ کٔمۍ تام، مےٚ کتہِ چھُ پتہ یہِ گوٚو سُے جانور۔ یہِ چھُنا تٔمِس گٔدرٕ سُنٛد گن؟ مےٚ دوٚپ ییٚتٮ۪ن چھُ بارڈر نزدیٖک۔ نو زوہیب راجن پان مور، دوٚپُن یہِ کوٚت گوٚو، گن گوٚو کھا جانور۔ یہِ اوٚن مےٚ لالس، یہِ اوٚن مےٚ پننِس۔ میون ڈایپر ٹھیلو۔ میون ناو؟ یہِ اوٚن مےٚ لالس۔ یُس اپارِ اوس آسان منڈوس منٛز۔ مےٚ دوٚپ مٔتھٕر چھُ ژلان لالس نیٖرِتھ۔ مےٚ ناو چھُ کُنیُک، پرُس روو مےٚ سدٕرۍ۔ اچھا۔ أمِس ہا ووٚن مےٚ، مےٚ دوٚپُس، گوٚو کھا گٲلۍ أمِس ہا صدٕرۍ نی؟ اَوا، اَوا۔ گوٚو سا وٲرۍدہ؟ ؤسِتھ پیٚیِن، ؤسِتھ۔ 21,000 رۄپیہِ، 21,000 رۄپیہِ ٲسِس تَتھ منٛز۔ یِم وَن، اَتھ پٮ۪ٹھ کھوٚت یہِ مےٚ جہل، تَتھ منٛز ٲسۍ ٹوٹل 500 رۄپیہِ۔ 500 ٲسۍ۔ یہِ کیٛاہ چھُ وَنان ٹاٹھ؟ یِمن ژوٗرِ۔ مےٚ نَے ژےٚ ووٚنُے نہٕ، نہ أمۍ نی نہٕ۔ مےٚ دوٚپ، بہٕ ژےٚ خٲلی 20 وۄڑ کر، یُتھ یہِ پانے پھٹہِ۔ گژھ ؤسِتھ پیٚیِن، یہِ گرٕ بر نیٖرِتھ۔ ییٚتہِ نیٖرِتھ، ییٚتہِ نیٖرِتھ۔ فنا۔ ہتو، فنا۔ وۄتھ سا تار چاے اَپارِ، وۄتھ۔ بوٗزتھا؟ تار ژٕ چاے، تار ژٕ چاے۔ وۄتھ حظ۔ یہِ گوٚو ہووُرۍ سال کِنہٕ یہِ گوٚو لیٚکھٕ سال؟ مگر یِم چھِ کسٲیِس دِنۍ۔ رۄپیَس 500 ترٛایے مےٚ یَتھ منٛز۔ ہاں؟ رۄپیَس 500۔ گژھن، آز چھُے واو نِوان پونٛسہٕ، واو۔ آ، بُجرَس منٛز گژھن پَتہٕ یہِ نا، کِنہٕ ترٛایے نہٕ؟ نہ، ژےٚ نہ آسہِ ترٛٲومٕتۍ، یادٕے آسی نہٕ۔ ژھٕنُس بَلاے۔ ژھٕن ہُمَن دۄن بَلاے، نٔے زٕ تھاوو، کیٛازِ ہُمِس تہِ چھِ دِنۍ۔ أمِس ہاوو نہٕ کینٛہہ وٕنکٮ۪ن۔ اما یِم کوٚت گٔے؟ تٲروٕ چاے، تٲروٕ چاے۔ مگر تٔمۍ سۭتۍ شاید گوٚبٕرۍ کٔرۍ پے ٹی ایم راتھ تِم۔ وَلو مےٚ کیٛاہ سا ٹوٹھ۔ باو کَڑکھ رہنماز ہُم 500 تہِ نِش۔ اچھا، بیٚیہِ دوٚپُن ژٕ چھُکھ تلٲشی، مےٚ آو دوٚپ ژےٚ ما چھُے بدل کینٛہہ۔ تلٲشی کیٛاہ ہو؟ رۄپیَس 550 نِیایَتھ اَصٕل پٲٹھۍ آرام سان۔ نہ، نی مےٚ، یِمَن بہٕ چھُس دَپان، مےٚ کَس ژوٗرَس دِژ تَمہِ دۄہ، ہہ؟ چھی واوَن تُلمٕتۍ ترٛٲوِتھ۔ ہے، واوَن تُلُکھ، واو ووٚتھُے۔ السلام علیکم۔ وعلیکم السلام۔ کَپ أنۍ تھَے زٕے۔ چیٚیِو چاے۔ چھےٚ پھوڑٮ۪ن سۭتۍ۔ وَلہٕ لَگے، ژٕ چھُکھے یہِ بے عزتی کَران۔ ژےٚ چھُے یہِ تہِ زیادَے تُل۔ خبر کیٛازِ؟ نہ کیٛاہ کیٛازِ؟ ژےٚ مےٚ کٔڑۍ زٕ دِیَتھ؟ نہ، کھار کٔڑۍ زِم نہ، مےٚ نَے پَیی ٹوٹھ۔ کیٛازِ؟ رۄپیَس 10 لَچھَن ٲسۍ مےٚ تِم کٔڑۍ زٕ۔ یہِ چھُے اَپُز، یہِ چھُے اَپُز، اَتھ پٮ۪ٹھ گژھِ مےٚ جہال، ییٚتہِ گژھِ مےٚ کیٛاہ چھِ اَتھ وَنان لَڑٲے۔ کیٛازِ؟ رۄپیَس 150، 1.5 لَچھ آو تِمَن ٹوٹل، یہِ چھے وَنان 2.5 لَچھَن تہٕ 3 لَچھَن۔ گوٚو ژےٚ چھِتھ نِمٕتۍ نا؟ یہِ اوس یہِ کنفرم کرُن۔ نی، مے مگر۔ اگرے نِوان چھُکھ، پتہٕ کیٛازِ چھُکھ پھٹان ییٚتہِ؟ چیٚو پھوڑِ سۭتۍ چاے۔ کوٚرنیو تو بوٚڑ۔ أمِس کتھ چھِ ژوٚٹ دِمٕژ یِمے پھوڑِ؟ تو کوٚرنیو بوٚڑ دۄد۔ تو یہِ کیٛاہ دِژمٕژ دٔزمٕژ پھوڑ؟ نہ، یہِ گوٚوا عزت؟ کپ تھاوُس ییٚتٮ۪ن، یِم نِو اوٗرۍ۔ سُہ أنۍ سا کوٗر سٕنٛدِ ضایع کٔرِتھ بِچور ژوٗرا۔ کھےٚ پھوڑ۔ لال، ویسے وَن تہٕ ژٕ مےٚ، ژٕ کَتہِ اوسُکھ ژٕ اورَے اَکھ؟ ہتا، بہٕ اوسُس نٮ۪بر، یِمن کساین ٲس لڑٲے اکھ أکِس۔ اوہ، اوہ، اکھ اکھ ماجہِ لیکھ تہٕ بیٚنہِ لیکھ اکھ أکِس۔ کیٛاہ حظ یہِ؟ یِمن ہا روومُت ووٚژھ۔ دوٚپُکھ، کم سے کم آسہِ ہا کوینٹل۔ تو ترٛٹھ۔ تو یِمن ناو چھُنہٕ دیٖنی ایٖمانٕے کٲنٛسہِ أکِس۔ 20 کِلوٗ اوس سُہ کنڈس لوگ، 20 کِلوٗ درٛاو۔ وَنان چھِ یہِ اَپُز، یِمن چھُ ٹر۔ ژٕ اگر ژوٗر چھُکھ کران، پتہٕ کیٛازِ چھُکھ پانے پھٹان؟ کوٚرنکھو جانور۔ نا لگیو، مےٚ وُچھ نا فیس بُکس فوٹو، پتہٕ اوٚن مےٚ تتھ فوٹو سٹیٹ کوٚرِتھ، لاگنووُم کنڈس۔ مےٚ دوٚپ، فوٹو وُچھو۔ سٹیٹ کتہِ درٛاو پتہٕ 20 کِلوٗ؟ مےٚ کٔر نہٕ تتھ نہ آرجِنل کاپی۔ آرجِنل کاپی ترٛٹھ ؤسِتھ، ژٕ کوتاہ ژوٗر چھُکھ؟ ییٚتہِ نہ اُکُن گژھکھ اتھ محلس کُن۔ نہ، بہٕ کتہِ چھُس ژٹنی بوٹی بوٹی۔ بہٕ کتہِ چھُس یہِ پتہٕ اتھ محلس کُن گژھان؟ اوا، اتھ محلس کُن گٔے۔ پٔتمہِ ٲسۍ تِمن ٹرانسفارمر ژوٗرِ، پتہٕ وُچھ سا بہٕ تور زانٛہہ گژھان۔ تما اوس مےٚ، بہٕ تھٮ۪کناوٕ ہا کٲنٛسہِ، مےٚ چھُ آسان نٮ۪برٕ وننَے کٲنٛسہِ زامتٕرۍ نا، دَپان سُے ہا ژوٗر۔ ییٚتہِ اگر کٲنٛسہِ رایٹ کۄکٕر، کۄکٕر ٲس سہلٕے، اگر پوٗت ترٛایہِ نا کٲنٛسہِ، چون ناو چھُ لٔگِتھ۔ یہِ چھُ مےٚ خۄدا صٲبن تھزر دیُتمُت، بجر دیُتمُت، عزت مےٚ، ناو میون گرٕ گرٕ، نگر نگر، ڈگر ڈگر۔ اچھا، ژھٕن ہوتھ یتھ بلاے، ژٕ وَن تہٕ مےٚ، یُس ژےٚ ٲدۍ یہِ ہسا یہِ عیٖذ خرٕچ بٲگرووُتھ رۄپیَس 10-30 ساس، یِم کتہِ أنِتھ؟ پوٚز وَن۔ خۄدا چھُنا سوزان لگیا، خۄدا چھُنا سوزان۔ سوزانٕے چھُ، ژےٚ کپٲرۍ سوٗزنی؟ تنخواہ توٚرنو۔ نو، ژٕ نَے مُلٲزمٕے، ژٕ نَے تھۄکان چھُکھ اورٕ، ژٕ کتھ مُلٲزِم توٚرُے تنخواہ؟ آ، وۄنۍ اَسہِ تہِ۔ ؤتھِو لال، کھیٚیِو بَتہٕ۔ اَوا ہا، سلو موشنہِ منٛز نا ٲسۍ یِوان، فاسٹَس یِوان۔ بہٕ نا یِمہٕ ہا سلو موشن اورٕ بیٚیہِ عالمہِ بالا۔ کیٛاہ دٔلیٖل؟ مسجد کعبہ گٔمٕژ پیٖٹی غٲب، یَتھ منٛز پونٛسہٕ ٲسۍ۔ آے پیٚنکھ تِم اَتھٕ ؤسِتھ، آے پیٚنکھ اَتھٕ ؤسِتھ، خبر۔ 4.5 لَچھ دَپان رٲے۔ ہاو؟ تہٕ وۄتھ وا ترٛٹھ، یِم کیٛازِ وَنان ٹَر؟ رۄپیَس درٛاے 23,000 تَمہِ منٛز، قبر گژھِ نو تۄہی۔ ییٚتہِ چھُو تھٲومٕژ پاپُلیشن گیٹہٕ پٮ۪ٹھ یوٚتام چھِ لٲن لٔگِتھ، ہُمِس 100، ہُمِس 100، بٕڑن، پیٚچنٮ۪ن، پِترن، رِشتہٕ بلایا چھو۔ ترٛٹھ، اَدٕ کَرِ نہٕ ژوٗر اِنسان۔ پننہِ محلچہِ پھٔرزِ حظ، سانہِ محلچہِ کیٛازِ پھٔریو؟ پننِس محلس منٛز چھُ مےٚ عزت۔ آے ترٛٹھ چھےٚ، ییٚتہِ ما اوس تَتہِ چھُکھ مےٚ تھوٚومُت ؤنِتھ، نہ ترٛٲوزِ ژٕ اَتھ منٛز کینٛہہ، نہ کٔڑزِ ژٕ اَمہِ منٛز۔ سرکٲرۍ شوچالاہس چھُکھ دروازٕ دیُتمُت تَتہِ، سُہ چھُ أمۍ سٕے آمُت سَکھ اِلزام۔ آے نارٕ ترٛٹھ۔ شِشتٕرو۔ مےٚ منٛدچھووُس بہٕ ژھٕنہٕ بلاے۔ وۄنۍ کھیٚیِو بَتہٕ، یَوٕ چھُ پامتُر۔ تَتہِ چھِ کھٮ۪وان؟ اَوا۔ وۄتھ، اَوا، تَتہِ چھِ چیٖز تہٕ 15 کِلوٗ۔ ناو، ناو، یوٚتھُے اَن، یوٚتھُے۔ تور ناو، یہِ ناو تور ناو، یہِ جانور۔ اچھا، بِہِو ییٚتنٕے، بہٕ اَنو ییٚتنٕے۔ اَن، اَنو۔ اگر چلہِ وۄنۍ، ییٚمِس اوس ہوتَن گیٹَس پٮ۪ٹھ کَڑُن پھوٚلہ ترٛاوُن ٹھیلَس پٮ۪ٹھ۔ ہے، زہر باد کوٚرنو عزت، کیٛاہ چھُو ہُم کران؟ نو، کیٛاہ عزت؟ پٔتمہِ لَٹہِ تہِ اَکھ عیٖد سالَس، لُکھ ٲسۍ دَپان، اَتہِ کیٛاہ لَڑٲے؟ یِمَن ما وَنہٕ ہا بہٕ، یہِ کُس ژوٗر گوٚو مےٚ عزت؟ نو، ییٚلہِ تۄہی مےٚ کوٚروٕ بد عادت۔ یہِ ہا مےٚ مجبوٗری ژےٚ عیٖد سال کَرُن، نَتہٕ کُس ہیوٗ کَری؟